اسلام علیکم. آز بناو أسۍ فِش فراے. یِم اَسہِ گاڈٕ رَنے تَمہِ منٛز تُلے مےٚ نٮ۪صٕب ہن تھوٚد تہٕ أتھۍ بناوو أسۍ آز فِش فراے. وَندَس منٛز فِش فراے کھٮ۪نَس چھُ اَلگٕے مَزٕ یِوان تہٕ أسۍ کَرو کوٗشِش کہِ أسۍ بناوو یہِ صاف تہٕ بیٚیہِ مَزٕدار. یِم اَسہِ ٹماٹرن سۭتۍ گاڈٕ رَنے تَمہِ منٛز تُل مےٚ کِلوٗ کھنٛڈ الگ کُن یَتھ بانَس منٛز تہٕ یَتھ کَرو أسۍ نِک نِک پیٖس شرٛاکہِ سۭتۍ تہٕ نیُک نیُک کٔرِتھ ترٛاوو یَتھ ییٚتٮ۪ن رٮ۪ڈ چِلی ساس. رٮ۪ڈ چِلی ساس اگر نَے تۄہہِ آسہِ تُہۍ ہیٚکِو اَمہِ بغٲر تہِ یہِ بَنٲیِتھ. تہٕ بہٕ ترٛاوٕ یَتھ مَولہِ پاوڈَر اَکھ چَمچہٕ. اَمہِ سۭتۍ چھُ اَتھ یِوان وۄزُل رنٛگ, تیُتھُے وۄزُل رنٛگ یُتھ أسۍ بازرٕ چھِ کھٮ۪وان. ییٚتٮ۪ن کَرو نہٕ أسۍ رنٛگ استعمال کینٛہہ تِکیازِ رنٛگ چھُنہٕ صحتہٕ باپَتھ ٹھیٖک کِہیٖنۍ. ییٚتٮ۪ن ترٛاو بہٕ اَتھ رِفاین تیٖل 2 چَمچہٕ. بیٚیہِ ترٛاو بہٕ ییٚتٮ۪ن یہِ توٚملہٕ اوٹ. یَتھ توٚملہٕ اوٹ ترٛاو بہٕ یَتھ 1 کَوٕلۍ. توٚملہٕ اَٹہِ سۭتۍ چھِ پَتہٕ یِم ترٛوش ترٛوش گژھان. تہٕ بیٚیہِ ترٛاو بہٕ ییٚتٮ۪ن یہِ کارن فلور. یہِ چھُ سفید کارن فلور آسان, یہِ میلوٕ تۄہہِ بازرٕ. اَتھ منٛز ترٛاو بہٕ 3 چَمچہٕ یَتھ. بیٚیہِ ترٛاو بہٕ یہِ مَرژٕ پاوڈَر 1 چَمچہٕ یَتھ. تہٕ بیٚیہِ ترٛاو بہٕ یَتھ لیٚدرِ پیوٗنٛت اوٚڑ کَمٕے. تہٕ بیٚیہِ ترٛاو بہٕ ییٚتھ یہِ بٲدیان پاوڈَر 1 چَمچہٕ. بیٚیہِ ترٛاوہوس یہِ مَرژٕوانٛگَن پاوڈَر 1/2 چَمچہٕ. تہٕ بیٚیہِ ترٛاو بہٕ یہِ فِش فرٛاے مَسالہٕ 1 چَمچہٕ. تہٕ بیٚیہِ ترٛاوٕ بہٕ ییٚتٮ۪ن یَتھ نُنہٕ چَمچہٕ اوٚڑ. تہٕ یِم سٲری چیٖز ترٛٲیِتھ رَلاوہون أسۍ یہِ گۄڈنٮ۪تھ اَتھٕ سۭتی. تہٕ اَمہِ پَتہٕ پوٗرٕ رٔلِتھ ترٛاو بہٕ یَتھ ٹھٔہرِتھ ٹھٔہرِتھٕے آبہٕ قطرا قطرا, یُتھ یہِ تھوڑا سا اوٚدُر ہیوٗ گژھِ. زیادٕ آب ہیوٗ چھُنہٕ بَناوُن کینٛہہ, یہِ چھُ موٚٹُے موٚٹُے تھاوُن. یِتھ کٔنۍ أسۍ مجگوٗلۍ چھِ بَناوان تِتھَے کٔنۍ چھُ بِلکُل یہِ تہِ بَناوُن. گاڈ ییٚلہِ تٔلتھٕے یوت چھِ یِوان کھٮ۪نہٕ واریاہ مَزٕ چھُ گژھان, خاص کر اگر أسۍ فِش فرٛاے بَناوو یِتھ کٔنۍ بہٕ چھُس بَناوان, تہٕ تیٚلہِ چھُ الگٕے مَزٕ اَتھ آسان. فِش فرٛاے خٲطرٕ چھِ سون گاڈٕ مَسالہٕ وۄنۍ تَیار. تہٕ اَمہِ پَتہٕ تُلو أسۍ اَتھٕ سۭتی اکھ زٕ پیٖس تہٕ أسۍ ترٛاوو یہِ اکھ پیٖس کٔرِتھ یَتھ گرم تیٖلَس منٛز. یہِ چھُ سُے تیٖل یَتھ منٛز زَن اَسہِ گاڈٕ تَلے ییٚلہِ أسۍ گاڈٕ تہٕ ٹماٹر سیُن ٲسۍ بَناوان. یہِ گاڈٕ مَسالہٕ چھُ اَسہِ ڈیٖپ فرٛاے کَرُن. ڈیٖپ فرٛاے گوٚو کہِ یہِ چھُ اَسہِ بۄڑنٲیِتھ یِم تَلنہِ یِم گاڈٕ یَتھ تِلَس منٛز. تہٕ یِم چھِ اَسہِ تیُتھ کال تَلنہِ یُتھ کال نہٕ یِم وۄنۍ وۄزجہِ تہٕ ترٛوش ترٛوش گژھن. یوٗتاہ یِم ترٛوش گژھن, یوٗتاہ یِم وۄزٕلۍ گژھن, تیوٗتاہ یی اَسہِ مَزٕ. ییٚلہِ تہِ اَسہِ فِش فرٛاے آسہِ گَرِ بَناوُن, أسۍ ہٮ۪کو یَتھ منٛز کانٛہہ تہِ مَسالہٕ اِستعمال کٔرِتھ یُس اَسہِ گَرِ موٗجوٗد چھُ آسان. تہٕ اَمہِ پَتہٕ یِم ترٛوش گٔژھِتھ کَڑٕ بہٕ یِم سارے فِش فرٛاے یَتھ پَلیٹَس منٛز. یہِ چھُ اَسہِ گۄڈنِچ لِو. أسۍ پھیانو یَتھ یہِ سورُے تیٖل تہٕ ترٛاوو أسۍ یہِ پھیٲنِتھ یَتھ پَلیٹَس پٮ۪ٹھ. تہٕ اَمہِ پَتہٕ لاگو أسۍ وۄنۍ دٔیِم لِو بَناوٕنۍ. مےٚ تُل بیٚیہِ اَتھٕ سۭتی یہِ گاڈٕ مَسالہٕ تہٕ ترٛاوٕ بہٕ اکھ گاڈِ پیٖس ییٚتھۍ تِلَس منٛز بیٚیہِ. تہٕ کَرہوکھ أسۍ یِم تہِ یِتھَے کٔنۍ تَیار یِتھ کٔنۍ أسۍ گۄڈنِچ لِو کٔر تَیار. تہٕ واریاہ سَہَل تہٕ آسان بَناوٕنۍ یہِ فِش فرٛاے. تہٕ بیٚیہِ ییٚلہِ أسۍ یہِ گرما گرم کھٮ۪مو پنٛنٮ۪ن بٲژَن سۭتۍ تہٕ واریاہ مَزٕ یی اِنشاء اللہ. وٕچھِو حظ کیُتھ زَبردست رنٛگ کھوٚت یَتھ. تہٕ وۄنۍ نیوٗ مےٚ یہِ بانہٕ تہٕ ییٚتھۍ بانَس منٛز ترٛاوو أسۍ یہِ. تہٕ اگر اَسہِ پوٚژھ تہِ آسہِ آمُت یا گَرِکۍ آسَن تہٕ کھٮ۪مو أسۍ یہِ مَسالَس سۭتۍ تہٕ بیٚیہِ ژیٚٹنہِ سۭتۍ. یہِ چھِ مےٚ ژیٚٹِنۍ بَنٲومٕژ گَنٛڈٕ ژیٚٹِنۍ. اَتھ چھُ مےٚ ترٛوومُت نیوٗل مَرژٕوانٛگَن تہٕ دانہِ وَل. بیٚیہِ چھُ مےٚ یہِ گرم مَسالہٕ نوٗن تہٕ مَرژٕوانٛگَن پانہٕ ؤنۍ رَلومُت. اَتھ چھُ مےٚ بَنومُت یہِ پاوڈَر مَسالہٕ. تہٕ ییٚتھۍ مَسالَس تہٕ ژیٚٹنہِ سۭتی کھٮ۪مو أسۍ یہِ فِش فرٛاے گرما گرم. وٕچھِو حظ گاڈ چھِ أنٛدرٕ تہِ زَبردست پٲٹھۍ تَیار گٔمٕژ. تہٕ یَتھ کَڑو أسۍ یہِ کوٚنٛڈ نٮ۪بَر تہٕ تُلو أسۍ ژیٚٹنہِ پیوٗنٛت ییٚتھۍ سۭتی تہٕ کَرو بِسمہِ اللہ. واریاہ مَزٕدار, تُہۍ بَنٲیزیو یہِ ضٔروٗری تہٕ ؤنۍزیو کِژھٕ باسیووٕ تۄہہِ یِم فِش فرٛاے. اگر أسۍ بازرٕ اَنو یِم فِش فرٛاے یِم اَسہِ گَری بَنایہِ تہٕ یِم یِن لگ بگ 10-12 شیٚتھ رۄپیہِ. تہٕ بیٚیہِ آسٮ۪کھ نہٕ یُتھ مَزٕ کینٛہہ, بیٚیہِ چھِ یِم صاف تہِ. تہٕ وۄمید چھِ زِ تۄہہِ آسہِ نہٕ یِم أچھِ فِش فرٛاے پَسنٛد آمژٕ. بیٚیہِ سَمکھو جلدی. تُہۍ تھٲیزیو پَنُن خیال. بِہِو رۄبَس حوال. اَسَلامُ علیکُم.